جمیل وٕنکٮ۪ن کتہِ چھُ تِمو تشریف تھوومُت؟ دوٚپُن، تِم چھِ وٕنکٮ۪ن دارِ بنی ارقمس اندر۔ پننہِ ماجہِ ونان یہِ عاشق زار، پننہِ ماجہِ ونان یہِ استقامتس پٮ۪ٹھ روزن وول، پننہِ ماجہِ ونان یہِ خدا کُن مانن وول۔ دپان چھُس، موجہِ قسم چھُم تٔمِس رۄبِ کائنات سُنٛد، توٚتام کھٮ۪مے نہٕ کینٛہہ، توٚتام چمے نہٕ کینٛہہ، توٚتام کانٛہہ چیٖز برنہٕ ٲسس کینٛہہ، یوٚتام نہٕ نمو چشمو گۄڈٕ دیٖدارِ نبی کر۔ اللہ۔ اللہ۔ موجی، توٚتام کھٮ۪مے نہٕ کینٛہہ، توٚتام چمے نہٕ کینٛہہ، یوٚتام نہٕ گۄڈٕ پننیو چشمو کر دیٖدارِ محمد رسول اللہ۔ عاشق سُہ یُس عشقہٕ نارٕ دزِ، سۄن زن پرٛزلٮ۪س پننُے پان۔ عشقُن دود یس وٲنِج سجے، سُے ادٕ واتی۔ ہے، یہِ چھُنہٕ سُہ لامکان کینٛہہ، یُس لامکان ژٕ معراجس منٛز چھُکھ بوزان۔ نہ، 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 ییٚتٮ۪ن چھُ لامکانُک مُدعا تہٕ مقصد، سُے انسان چھُ واتان منزلس۔ ہاں، سُے انسان چھُ واتان منزلس، سُے انسان چھُ واتان رٕتِس مقامس، ییٚمِس پٔزۍ پٲٹھۍ یار بنیو عشقِ محمد رسول اللہ۔ ہا ہا، وۄنۍ چھُ اکہِ طرفہٕ موج دِوان سہارٕ، بیٚیہِ طرفہٕ حضرت اُمِ جمیل دِوان سہارٕ۔ انہِ گٹہِ منٛز پکان، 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 پکان واتان در دربارِ محمد عربی صلی اللہ علیہ وآلہ وسلم۔ ییٚلہِ اور دارِ بنی ارقمس منٛز چھِ اژان، ہا روایتٕکۍ الفاظ چھِ، فأكب عليه رسول الله صلى الله عليه وسلم فقبله وأكب عليه المسلمون ورق له رسول الله صلى الله عليه وسلم رقة شديدة۔ ییٚلہِ ابو بکر زخمی حالتس منٛز اور ژاو، نبی صٲب ووٚتھ تھوٚد تہٕ روٚٹُن نالہٕ متہِ۔ نبی صٲب ووٚتھ تھوٚد تہٕ روٚٹُن۔ امہِ پتہٕ یِم مسلمان مرد اتہِ ٲسۍ، یِم تہِ ؤتھۍ اکہِ اکہِ تھوٚد، یِمو روٚٹ نالہٕ متہِ۔ اما ییٚلہِ نبی أمۍ سُنٛد یہِ حال چھُ وٕچھان، ییٚلہِ نبی أمۍ سٕنٛز یہِ ہیئت چھُ وٕچھان، ییٚلہِ نبی أمۍ سٕنٛز یہِ شکل چھُ وٕچھان، کیازِ رویہِ مبارکہٕ پٮ۪ٹھ پایہِ مبارکن تام سورُے وجود چھُ زخمی حالتس اندر۔ کائنات کِس نبیَس چھُنہٕ برداشت گژھان، نمن مازاگ چشمن چھُ اوٚش قطرٕ ظٲہِر گژھان۔ اوٚش قطرٕ چھُ وسان رویہِ نازس۔ رسول کریم صلی اللہ علیہ وآلہ وسلم یورٕ کران عرض، دپان، ٹاٹھا بلیوس حض، بلیوس حض۔ وۄنۍ حض چھُم یِتھے رویس تکلیف، کیازِ بُٹہٕ کھارِ سۭتۍ آم نہ یتھ لاینہٕ۔ وۄنۍ حض چھُم یِتھے تکلیف گوٚو یتھ رویس باسان۔ باقی حض گٔیم فرق، مگر میون عرض بوٗزتو، هذا أمي برة بولدها وأنت مبارك۔ دوٚپُن، ٹاٹھا، یہِ چھَم نا موج آمٕژ سہارٕ دِتھ، چھَنا نیٚچوِس آمٕژ یور آز سۭتۍ، نہ حض چھے چین سرِ مبارکہٕ پٮ۪ٹھ پایہِ نازن تام برکت۔ فادع الله، وادع الله لها، عسى الله أن يستنقذها بك من النار۔ دوٚپُن، ٹاٹھا، تُل حض پنٕنۍ دستہِ مبارک، نہ حض یہِ ما چھُ وٕنہِ با ایمان بنیمٕژ؟ ییٚمۍ ما چھُ وُنہِ کلمہٕ پوٚرمُت؟ ییٚمِس ما چھُ وُنہِ خدا فِکرِ توٚرمُت؟ ییٚمِس ما چھُ وُنہِ رسالت فِکرِ تٔرمٕژ؟ نہ حض، تُل پنٕنۍ دستہِ مبارک، یِہنٛدِ خٲطرٕ کر دعا، ییٚمِس میانہِ ماجہِ دِتہٕ پانے دعوت، یہِ تہِ گٔژھ بنٕنۍ با ایمان۔ نہ حض، بہٕ گژھٕ ہا پگاہ جنتس تہٕ یہِ گژھِ ہا جہنمس۔ نہ حض، بہٕ کرٕ ہا پگاہ جنتس منٛز عٲش، یہِ آسہِ ہا جہنمس دزان۔ یہِ نہ حض گژھم نہٕ برداشت، یہِ پرناوُن کلمہٕ۔ نبی چھُ دعا کران، اللہ اکبر۔ دعا مۄکلووُکھ کٔرِتھ، ابو بکر صدیق سٕنٛدِ ماجہِ دِژٕکھ اسلامٕچ تعلیٖم اور امی وِزِ چھِ یہِ کلمہٕ پٔرِتھ صحابیہ بنان۔ اللہ، اللہ، صحابیہ بنان۔ ثم استقام۔ ہاں، ثم استقام۔ پتہٕ روزُن اتھ پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ نتہٕ دپہِ ہا ہتو، نہ مےٚ کھیوٚن کینٛہہ، نہ مےٚ چیوٚن کینٛہہ، خامخا کوٚر ہے مسجد حرامس منٛز ریٖماٹھ۔ ہاں، کھۄرنٹھ پٮ۪ٹھ تالہِ تامتھ نکھ نل تھوو نہٕ یِمو کٲفرو شوٹھس کُنہِ۔ مےٚ امہِ منٛز نیرِ تہٕ نیرم کیٛاہ؟ مگر ییٚتہِ چھُ اللہ تعالیٰ ونان، "ان الذین قالوا ربنا اللہ"، بے شک یِمو ووٚن سون رب چھُ حضرت، "ثم استقاموا"، پتہٕ روٗدۍ اتھ پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ مرحبا، پتہٕ روٗدۍ اتھ پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ یِہوٚے قٲیِم تہٕ دٲیِم پزِ أمِس وقتہٕ کِس مُسلمانس روزُن۔ ہاں؟ یِنہٕ وول ماہ رمضان چھُ یِہوٚے ترغیب ہٮ۪تھ پکان۔ اَسہِ پزِ 12 رٮ۪تن ہٕنٛدِ خٲطرٕ پنُن پان تیار کرُن۔ اَمے چھُ علماہو لیوٚکھمُت، دوٚپُکھ، نٮ۪مازن چھِ شےٚ قٕسم۔ کٔژ؟ شےٚ قٕسم۔ اکھ گوٚو اصلی، بیٛاکھ گوٚو وصلی، بیٛاکھ گوٚو کس تامَتھ چھِ گٲڑۍ کیٛاہ نمبر؟ 6178۔ گٲڑۍ کس تام نٮ۪برٕ کنہِ اور ما آسہِ دٔچھِنۍ کھووُرۍ کانٛہہ گاڑِ وول، تٔمِس چھِ گٲڑۍ کڑنس منٛز دِقت گژھان، لہذا سُہ وۄتھِ تھوٚد تہٕ سُہ ڈالہِ گٲڑۍ اوکُن یوکُن۔ کٔژ قٕسم ووٚن عالمو؟ شےٚ قٕسم۔ اصلی، وصلی تہٕ فصلی۔ 8 کے، گاٹھ کے، 360 کے۔ یِم کٔژ چھِ؟ شےٚ قٕسم۔ اصلی معنی گوٚو، یہِ چھُ بِچور چِلَے کلان کٮ۪ن 40 دۄہن تہِ تیُتھُے، تہٕ رٮ۪تہٕ کالس تہِ تیُتھُے، تہٕ ماہ رمضانس تہِ تیُتھُے۔ أمِس چھَنہٕ فرقا بِچارس۔ أمِس صُبحن پیٚتن 3 وۄتھُن، یہِ چھُ وۄتھنہٕ خٲطرٕ تیار۔ أمِس پیٚتن 6:30 وۄتھُن، یہِ چھُ وۄتھنہٕ خٲطرٕ تیار۔ نہ چھِ أمِس بِچٲرِس ہُمہِ ساتہٕ پیٚمٕژ فرق، نہ چھَس ییٚمہِ ساتہٕ پیٚمٕژ فرق۔ أمِس 7 بجہِ کھۄفتن ٲسۍتن یا یہِ رٮ۪تہٕ کالس منٛز 9:30 تہِ وٲتۍتن، نہ چھِ أمِس 7 بجہِ فرق، نہ چھَس 9:30 فرق۔ یہِ چھُ بِچور مُسلسل پران۔ أمِس چھِ ونان اصلی نماز گُزار۔ چاہے یہِ باغس منٛز ٲسۍتن، کھہس پٮ۪ٹھ ٲسۍتن، دُکانس پٮ۪ٹھ ٲسۍتن، موٚزوٗرۍ ٲسۍتن، گرِ ٲسۍتن، پٔژھۍ لٲزۍ ٲسۍتن، یہ پڑھتا جائے گا۔ أمِس چھِ ونان اصلی۔ شاباش، أمِس چھِ ونان۔ بیٚیِس چھِ ونان وصلی۔ بیٚیِس چھِ ونان وصلی۔ یہِ وصلی نمازِ گُزار گوٚو یِہوٚے منٛزٕ منٛزٕ پرن وولا۔ ییٚمہِ ساتہٕ أمِس موڈ یی تہٕ یہِ دی تَمہِ ساتہٕ سجدٕ۔ بیٛاکھ گوٚو فصلی۔ یہِ گژھِ کٲنٛسہِ ہُنٛد مہمان بٔنِتھ گرِ زانہِ نہٕ یہِ پوٗرٕ بُتھُے چھلُن۔ ییٚلہِ پوٚژھ بٔنِتھ گژھِ، یہِ چھُ آسان یہِ ہسا یہِ دِگرٕ پتَے نا دِوان گرِ یِتھ پٲٹھۍ توٚت وٲتِتھ نظر۔ أمِس چھِس وَنان، "نسا ٹایم کیٛاہ چھُ؟" ہے، مےٚ سا دوٚپ شام ما ووت۔ یہِ چھُ ہُمن ہاوان، ہے، شوٹھ چھُ نمازِ گُزار، کیٛازِ رِشتہٕ چھُنہ کرُن وول۔ یِمن گژھِ فِکرِ ترُن، دیٖندار گرا لوٚب اَسہِ۔ أمِس چھِ وَنان، یہِ چھُ یِہوٚے تاپہٕ نٮ۪مٲزِ، ییٚلہِ یہِ پٔژھۍ لٲزۍ گژھِ یا کٲنٛسہِ موٚزوٗرۍ گوٚو، یہِ چھُ تَتہِ آسان 12 بجہِ وٕچھان گرِ ٹایم۔ مٲلِک چھُس دَپان، "نسا ژٕ کیٛازِ گرِ وۄنۍ؟" ہے، مےٚ ہسا گوٚو برٛونٛہہ تہٕ مےٚ دوٚپ خبر پیشن نٮ۪مازِ ہُنٛد وقت ما ووت۔ تہٕ یہِ چھُ آسان تَمہِ دۄہ زرکہِ برق پٲٹھۍ درٛامُت نٮ۪ماز پرنہِ، مگر ہاونہٕ خٲطرٕ ہُمِس زٔمیٖندارس، ہُمِس ژوٗنٛٹھۍ باپٲرِس، ہُمِس تاجرس، ہُمِس کٲسِبس، تہٕ بیٚیہِ آسان پٔژھۍ لٲزۍ پٲٹھۍ نٮ۪ماز پران۔ اور بیٛاکھ گوٚو، یِم گٔے ترٛےٚ نٮ۪مازِ گُزار، تہٕ بیٛاکھ نٮ۪مٲزۍ گوٚو 8 کے۔ یہِ چھُ صرف جمعہ دۄہ آسان 7 دۄہن لیٖو۔ یہِ چھُ جمعہ یوت آسان بس، أمِس گٔے جمعہٕچ زٕ رکٲژ تہٕ تَتھ تہِ آیہِ وۄنۍ أڑۍ تَلہٕ، أڑۍ ہن ژَٹان ژَٹان، أڑۍ ہن پٮ۪ٹھ ژَٹان ژَٹان۔ یہِ سٲرسٕے کوٚرُکھ، تہِ کوٚرُکھ جمعہٕ چٮ۪ن رکٲژن تہِ، تِمن تہِ کٔرتن پروردگار تی۔ گژھکھ نا؟ یُس دیٖنس کونٛچہِ، تٔمِس کونٛچہِ نا پروردگار؟ کھوژان ٲسۍزیو نہٕ اَتھ کَتھِ۔ جواب دِمہٕ بہٕ۔ یُس دیٖنس کونٛچہِ، تٔمِس کونٛچہِ نا پروردگار۔ یہِ اُمت پزِ اسہِ راہِ راستس پٮ۪ٹھ لاگٕنۍ۔ سٲنۍ بُزرگ ٲسۍ 500-500 رکٲژ نفل نماز پران، 1000-1000 رکٲژ نفل نماز پران۔ فرض چھنہٕ تتہِ کتھے، فرض چھُے ژےٚ پرنُے تہِ پرنُے۔ تِم ٲسۍ نوٲفِل عبادتس منٛز تیوٗت اضافہٕ کران، وُمرِ ہیٚکٮ۪کھ نہٕ تیوٗت کٔرِتھ۔ حضرت شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ، تِم ٲسۍ دۄہس راتس منٛز 1000 رکٲژ نفل نماز ادا کران۔ حضرت رابعہ بصریہ رحمۃ اللہ تعالیٰ علیہا، یہِ ٲس خاتوٗن، ٲس دۄہس راتس 1000 رکٲژ نفل نماز پران۔ امام اعظم ابو حنیفہ رحمۃ اللہ علیہ، یہِ اوس ہر رٲژ 500 رکٲژ نفل نماز پران۔ ژےٚ ژٔٹِتھ ہۄتھ تہِ أڑہن، ژےٚ ژٔٹِتھ یتھ تہِ أڑہن، ژےٚ ژٔٹی پروردگار اڑوتی۔ پھۄلان تہِ کوتاہ چھُ، پھوٗلان تہِ کوتاہ چھُ۔ یوٚتُے گژھکھ، تتہِ چھِ پوزار مال نٲلۍ تراوان۔ یوٚتُے گژھکھ، تتہِ چھِ پوزار وسان۔ یوٚتُے گژھکھ، تتہِ چھُ کینٛہہ نتہٕ کینٛہہ فتنہٕ گژھان۔ مےٚ کوٚر اتہِ تہِ عرض، یہِ اُمت چھِ دلدلس منٛز ڈُبیمژٕے، وارٕ مت پھاٹنٲوِتھ۔ اکھ چھُنہٕ أسۍ أمِس دِوان فرض قٲیِم کرنُک یہِ ہسا یہِ درس، بیٚیہِ چھِنہٕ أسۍ یہِ ہُمی ہاے نِش۔ یہِ حظ چھِ صرف جمعہ دۄہ نماز۔ بیٛاکھ گوٚو سُہ موٗد کانٛہہ محلہٕ منٛز، یہِ چھُ دَپان، ہتو اگر نہٕ جنازس درٛاس، یِمے پگاہ سوشل بایکاٹ کرن، یِمنٕے شوٹھس جنازٕ یِن، لہذا حٲضری چھِ تھاوٕنۍ۔ یاد چھا نہ چھا، واللہ اعلم بالصواب، مگر حٲضری چھِ صفس منٛز تھاوٕنۍ، کیازِ تیٚلی پرن پگاہ شوٹھس تہِ جنازٕ۔ یہِ گوٚوُے جنازٕ نمٲز، یہِ چھُے تَمی یوت ساتہٕ یِوان، باقٕے نہٕ کینٛہہ۔ بیٛاکھ گوٚو 360 کے۔ یہِ چھُے صرف لۄکچہِ عیٖز دۄہ یا بجہِ عیٖز نظرِ گژھان۔ أمۍ چھُ تھوٚومُت لیٖو۔ أمِس چھُ تیُتھ دفترا اَتھِ لوٚگمُت۔ مےٚ وُچھ نہٕ زانٛہہ یُتھ کانٛہہ دفترا ییٚتہِ 364 دۄہن لیٖو آسہِ۔ تنخواہ آسہِ چلان، تنخواہ آسہِ چلان۔ یہِ آسہِ صرف اَکہِ دۄہ بتہٕ قٕسمہٕ پٮ۪ٹھ ڈِگہٕ زٕ دِوان تہٕ بس آو ژٔلِتھ۔ یِم چھِ شےٚ قٕسم۔ وۄنۍ کٔرِو تُہۍ پانے یورٕ گٔژھِو لیمپہِ تل فٲصلہٕ، شیٚیو قٕسمو منٛز کُس قٕسم چھُو تُہۍ تہٕ کُس قٕسم چھُو یژھان بنُن۔ پتہٕ کس أکِس ونو؟ اصلیس ونو استقامت، پتہٕ گوٚو وصلی، پتہٕ گوٚو فصلی، پتہٕ گوٚو ہاٹ کے، پتہٕ گوٚو گھاٹ کے، پتہٕ گوٚو 360 کے۔ پتہٕ کس ونو أسۍ اصلی، پتہٕ کس ونو أسۍ یِم چھِ استقامت؟ یِمن جوانن ہٕنٛدِ خٲطرٕ کرٕ بہٕ اکھ روایت عرض، بہٕ ہٮ۪مہٕ تۄہہِ اجازت۔ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ اسلام چھُ قبوٗل کران، چھُ آسان اَمہِ ساتہٕ نوجوان۔ غلام چھُ آسان أکِس مکہٕ کِس کٲفرس، امیہ بن خلفس۔ ییٚلہِ أمِس کٲفرس پتہ لوٚگ کہِ ییٚمۍ غلامن چھُ اسلام قبوٗل، أمۍ گٔنٛڈ أمِس ۂٹِس رز۔ أمۍ گٔنٛڈ أمِس ۂٹِس۔ اَمہِ پتہٕ أنِن محلہٕ منٛز لۄکٕٹۍ لۄکٕٹۍ آچھرِ یِم دُدنٛدۍ یِم بچہٕ، یِمنٕے دِژٕن رز، دوٚپنکھ، ہے، نیٖہُن۔ یِم چھِ أمِس اکھ ہۄپٲرۍ نِوان مکس منٛز، بیٛاکھ ییٚمہِ گلی، بیٛاکھ ہُمہِ گلی، بیٛاکھ ییٚمہِ گلی۔ أڑۍ چھِ ناسزا ونان، أڑۍ چھِ رد بد ونان، أڑۍ چھِ لایان، أڑۍ چھِ لیٚکہٕ کڑان، أڑۍ چھِ تھۄکہٕ لایان، أڑۍ چھِ نہ جانے کیٛاہ۔ أڑۍ بچہٕ چھِ تمسخرن اتھ رزِ ہنا زورٕ پہم درد دِوان۔ یِمن چھُ یتھ گردن مبارکس تکلیف گوٚمُت، اتھ چھُ لوٚگمُت کوٚر، اتھ چھُ وسان خوٗن۔ اتھ چھُ وسان خوٗن۔ یہِ چھُ یِوان أمِس سزا دِنہٕ، مُسلمان کیازِ بنیو؟ امہِ پتہٕ چھُ یہِ کٲفِر کران کٲم، تۄہہِ آسہِ حٲج صٲبن آسہِ پتہ، عمرہ کرن والٮ۪ن آسہِ پتہ، تتہِ کۭژاہ گرمی، تتہِ کوتاہ تاپھ چھُ آسان توٚت بنسبتِ کٔشیٖر۔ اور یہِ چھُ أمِس تھاوان اتھ تاپس فاقے تہٕ پھُکرے، کِہیٖنۍ چھُس نہٕ دِوان۔ ییٚلہِ تاپھ تیز اتہِ عربس منٛز چھُ گژھان، یِہوٚے 12-1 بجے ییٚلہِ ٹایم ووت، اوٚتام چھُ أمِس یہِ غلامس تھاوان فاقے۔ پتہٕ چھُس انان تژن کنٮ۪ن پٮ۪ٹھ، سیٚکہِ پٮ۪ٹھ چھُس ساوان۔ بوٚڑ پل چھُ پتہٕ انان، یُس مُشکلن انسان اکھ زٕ نفر تُلن، پتہٕ چھُس تھاوان سیٖنس پٮ۪ٹھ۔ یِہوٚے سزا یِوان أمِس نبی سٕنٛدِس غلامس دِنہٕ۔ ییٚلہِ حضرت بلال حبشیس یہِ سزا چھُ یِوان دِنہٕ، وٕچھ یِم کیٛاہ شانَے مُبارکن چھُ یِوان لوریو سۭتۍ تیوٗت لاینہٕ، خوٗنہِ مُبارک چھُ وسان شانَے مُبارکن۔ یہِ چھُم أمِس جوانس فِکرِ تارُن استقامت کتھ چھِ ونان، چھُم أمِس جوانس فِکرِ تارُن دیٖنس سۭتۍ سودا کرُن کتھ چھِ ونان۔ از چھُنہٕ تعجب پانٛژھ نٮ۪ماز پرنہِ، از چھُنہٕ تعجب قرآنِ مجیٖد مُتعلق پرُن۔ از چھُنہٕ تہجد مسجد منٛزٕے بِہُن، نہ۔ تہجد چھُ تمہِ وقتہٕ، ییٚمہِ وقتہٕ کلمہٕ پرُن تہِ زن تہِ ملک الموتس دعوت ٲس کرٕنۍ، زن تہِ موتس یورے پان حوالہٕ اوس کرُن۔ تمہِ ساتہٕ آسہٕ سختی یِوان مسلمانن دِنہٕ۔ اللہ، بلال حبشیس چھُ حلقہِ مبارکس خوٗن وسان، شانہ مبارکن خوٗن وسان، یورٕ ونان، احد، احد، انا اکفر باللات والعزی والہبل والنائلہ۔ دپان، میون خدا چھُ کُن، میون خدا چھُ کُن، نہ چھُس بہٕ لات مانان، نہ چھُس بہٕ منات مانان، نہ چھُس بہٕ عزا مانان، نہ چھُس بہٕ ہبل مانان، نہ چھُس بہٕ نائلہ مانان۔ یِم عربس منٛز ٲسۍ یِوان بٔڑۍ بٔڑۍ بُت ماننہٕ، یِمن چھُ بلا روک ٹوک حضرت بلال حبشی انکار کران۔ دپان، میون رب چھُ کُن، ذاتِ پاکِ حضرت۔ حضرت عمرو بن عاص رضی اللہ تعالیٰ عنہ چھُ فرمان، بہٕ درٛاس اَکہِ دۄہ اَکہِ وَتہِ، مررت ببلال وهو يعذب في رمادة ولو أن بضعة لحم وضعت عليه لنضجت۔ دپان، اَتہِ اوس یِوان بلال حبشیس اَمہِ وِزِ عذاب کرنہٕ، أمِس اوس یِوان سزا دِنہٕ۔ کیٛاہ حض اوسُس یِوان سزا دِنہٕ؟ دپان، تَژٕ کنہِ، کنہِ آسہٕ أکِس جایہِ، یِم آسہٕ تیٖژٕ تتیمژٕ، اگر ماز ٹُکڑٕ یِمن پٮ۪ٹھ تراوہو، بُزنہٕ ییہِ ہے۔ یِمنٕے کنٮ۪ن پٮ۪ٹھ اوسُکھ حضرت بلال سومُت۔ ہاں، یِمنٕے کنٮ۪ن پٮ۪ٹھ اوسُکھ۔ کیٛازِ اوسُکھ سومُت؟ دپان، یہِ اوس ونان، ربنا اللہ، میون رب چھُ حضرت اللہ۔ اللہ، یہِ صاحب چھُ فرماوان، حضرت بلال اوس ونان، انا کافر باللات والعزی۔ کافرُک معنی چھُ اتٮ۪ن، بہٕ چھُس انکار کران عزا سٕنٛدِس ماننس، بہٕ چھُس انکار کران لات سٕنٛدِس ماننس۔ بلال تیٚلہِ کُس چھُ یِہن مانان؟ دوٚپُن، احدا، احدا، اگر مانان چھُسن، سُہ چھُ کُن میون ذاتِ پاکِ حضرت۔ جان دے دی ہوئی اسی کی تھی، حق تو یہ ہے کہ حق ادا نہ ہوا۔ یہ عشق نہیں آساں، بس اتنا ہی سمجھ لیجیے، ایک آگ کا دریا ہے، ڈوب کے جانا ہے۔ یہِ چھا سہلٕے ونُن، ہے، میون رب چھُ حضرت، پتہٕ آسہِ میٲنِس بُزرگس تہٕ نوجوانس لیفہِ تل پیٚمٕژ نیٚنٛدٕر۔ پتہٕ یہِ تورٕ حُکُم آو، تہِ آسہِ نہٕ کرنہٕ خٲطرٕ مُسلمان تیار کینٛہہ۔ اور یہِ تورٕ حُکُم آو، تہِ آسہِ نہٕ میون نوجوان، میٲنۍ موج، میٲنۍ بیٚنہِ، میٲنۍ کوٗر کرنہٕ خٲطرٕ تیار، تیٚلہِ چھُ یہِ وعدٕ وُنہِ ژےٚ خام، یہِ وعدٕ کٔرۍزِ پۄختہٕ۔ کیازِ دوٗنن ترٛٮ۪ن آیتن منٛز چھُ تقریباً اللہ تعالیٰ انعامن ہُنٛد ذکر کران۔ دپان رب العالمین، نزلا من غفور رحیم، یہِ سٲرٕے مہمان نوٲزی آسہِ یِمن، تٔمِس بخشن ہار تہٕ رحیم خداے سٕنٛدِ طرفہٕ۔ یہِ جنت آسہِ یِمن، یہِ جنتس منٛز یِم ژھانڈن تہِ آسہِ، عٲش آسٮ۪کھ، آرام آسٮ۪کھ، نزوٗلِ ملائکہ آسہِ یِمن پٮ۪ٹھ گژھان، مگر یِم اتھ پٮ۪ٹھ قٲیِم تہٕ دٲیِم روزن کہِ میون رب چھُ ذاتِ پاکِ حضرت جل شانہ۔ اور بہٕ چھُس عرض کران استقامت۔ اکھ زٕ کتھ کرٕ بہٕ بیٚیہِ عرض امی ٲخری یۄس یہِ مضموٗن کہِ حوالہٕ، تاکہِ مضموٗن گژھِ کمپلیٖٹ۔ تمہِ برونٛٹھ کرٕ بہٕ تۄہہِ پننہِ طرفہٕ اکھ استدعا اکھ۔ تۄہہِ آسہِ معلوٗم، اوترٕ تہِ اوس مےٚ ییٚتی مسجد پاکس منٛز أکِس جایہِ اجتماع، تہٕ تتہِ تہِ گٔے الحمدللہ فیض یاب، ییٚمِس کم تہٕ لا علمہٕ سٕنٛدِ ییٚمہِ بول چال سۭتۍ، تہٕ کٔمِس کٔمِس چھُ بِچٲرِس تگان یِمن ٹوٹے پھوٹے الفاظن سۭتۍ سودا کرُن، تہٕ تہِ آسہِ تۄہہِ بوٗزمُت۔ اتھ سۭتۍ سۭتۍ چھُس بہٕ تصانیفن سۭتۍ تہِ کران، تہٕ الحمدللہ وُنیُک تام چھِ بطورِ تحدیث نعمت میانہِ 12 کتابہٕ مارکیٹس منٛز درامژٕ۔ تہٕ یہِ لۄکُٹ مۄکُٹ ادنا اکھ خٲدِم، تہٕ یہِ چھُ یہِ کامہِ ہن لۄکٹہِ پایہِ پٲٹھۍ کران، امہِ موٗجوٗب کہِ اصلی حقیٖقت ترِ یِمن نوجوانن، بُزرگن، پرن والٮ۪ن، لیکھن والٮ۪ن، مطالعہ کرن والٮ۪ن فکرِ، تہٕ غلط فہمی آسہِ دوٗر گژھِ، غلط فہمی آسہِ نہٕ، علمس منٛز گژھِ اضافہٕ۔ تہٕ مےٚ چھِ کِتابہِ ہن اکھ لیٚچھمٕژ، یَتھ چھُ ناو آپریشن۔ تہٕ یہِ چھُ علمِ غیب کٮ۪ن 17 سوالن لیوٚکھمُت مےٚ جواب۔ یِم تہِ سوال چھِ گژھان، ہے، اگر ہار رو، حضوٗرن اگر علمِ غٲب اوس آمُت عطا کرنہٕ، تیٚلہِ کیٛازِ ووٚنُکھ نہٕ؟ اتھ منٛز کیٛاہ حکمت ٲس؟ یا حضوٗرو کھیوٚو زہر ترٲوِتھ ماز، اتھ منٛز کیٛاہ حکمت ٲس؟ یا جرابس منٛز اوس سرُپھ، اتھ منٛز کیٛاہ حکمت ٲس؟ یِم چھِ تقریباً مےٚ 17 سوال کٔرمٕتۍ جمع۔ اتھ پٮ۪ٹھ کٔر مےٚ پتہٕ الحمدللہ محنت، تہٕ پتہٕ کوٚر مےٚ یہِ نسخہٕ تیار 154 پیجن پٮ۪ٹھ، یتھ منٛز چھُ سارنٕے مکاتب فکرن ہُنٛد تقریباً مےٚ علماہن ہٕنٛدۍ آرا أنۍمٕتۍ، کتٮ۪ن کتٮ۪ن چھُ تِمو ووٚنمُت، کمہِ طریٖقُک علم چھُ آمُت عطا کرنہٕ۔ سۄ کتاب کٔرۍزیو حٲصِل، 150 رۄپیہِ چھُ یتھ کھٔدی، تہٕ پٔرۍزیو۔ تہٕ ییٚلہِ تُہۍ 154 پیج مکمل پٲٹھۍ بڑٕ شانتی سان، لولہٕ سان، محبتہٕ سان، اخلاص سان پٔرِو، تہٕ امہِ پتہٕ کٔرِو تُہۍ پانے فٲصلہٕ کہِ حقیٖقت کیٛاہ چھِ، بہٕ کتٮ۪ن چھُس صحیح اوسمُت، مےٚ کتٮ۪ن چھِ غلط فہمی ٲسمٕژ، تہٕ اگر غلط فہمی دوٗر گژھِ، میانہِ خٲطرٕ تہِ بنہِ صدقہ جاریہ۔ تہٕ بہٕ چھُس عرض کران کہِ اللہ تعالیٰ چھُ فرماوان، بے شک تِم لوٗکھ یِم ونن، سون رۄب چھُ ذاتِ پاکِ حضرتِ اللہ۔ پتہٕ کیٛاہ کرن؟ ثم استقاموا۔ پتہٕ روزن اتھ پٮ۪ٹھ۔ پتہٕ چھُ تتنزل علیہم الملائکہ۔ یِمن پٮ۪ٹھ چھُ ملکن ہُنٛد نزول گژھان۔ توجہ تھٲیِو مےٚ کُن۔ ملکن ہُنٛد نزول کیٛاہ؟ اتھ چھُ لیوٗکھمُت پتہٕ علماء معنی۔ دوٚپُکھ، کینٛہہ لُکھ چھِ دُنیاہس منٛز تِم تہِ، یِمن نِش یِم ملک چھِ یِوان، یِم چھِ ملکن ہُنٛد گفتگو ہٮ۪کان بوٗزِتھ۔ ہاں، یِم لُکھ استقامتس پٮ۪ٹھ روزن، یہِ ہسا یہِ قٲیِم دٲیِم، یِمن نِش چھِ ملائک یِوان۔ اور یِم چھِ ملکن ہُنٛد گفتگو ہٮ۪کان۔ شاید وٲے نہٕ تۄہہِ یہِ کتھ، تُہۍ کٔرِو جنگِ بدرُک مٲدان یاد، ییٚمہِ ساتہٕ 313 زٔنۍ ٲسۍ لڑان۔ امہِ ساتہٕ کوٚر صحابہ صٲبو عرض، دوٚپُکھ، ٹاٹھہِ پیغمبر، أسۍ حض ٲسۍ اتھ مٲدانس منٛز بوزان آواز۔ کیٛاہ ٲسۍ بوزان؟ اقدمِ ہیزوم، اقدمِ ہیزوم، ہیزوم برونٛٹھ پکھ، ہیزوم برونٛٹھ پکھ۔ امہِ پتہٕ حض ٲسۍ أسۍ گژھان کٲنٛسہِ کٲفرس حملہٕ کرنہِ، اسہِ اوس آسان حملہٕ کرنے، یہِ اوس آسان دٲخلِ جہنم گوٚمُت۔ أسۍ حض گٔے پانہٕ حٲران، یہِ کیٛاہ؟ حضوٗرو دیُت جواب، فرموکھ، ہیزوم چھُ جبریل امین سٕنٛدِس گُرِس ناو۔ یہِ اوس آمُت جبریل امین گُرِس پٮ۪ٹھ سوار، 5000 ملک ہٮ۪تھ اسہِ مدد کرنہٕ خٲطرٕ۔ گوٚو، یِم ٲسۍ استقامتس پٮ۪ٹھ فٲیض۔ صحابہٕ چھِ اتہِ بوزان ملکن ہٕنٛز آواز۔ صحابہٕ چھِ بوزان ملکن ہٕنٛز آواز، ملکن ہُنٛد گفتگو۔ گوٚو، یِم استقامتس پٮ۪ٹھ فٲیض روزن، تِمن ییٚلہِ اللہ تعالیٰ یِم پردٕ تھوٚد تُلہِ، مُمکِن چھُ کُنہِ ساتہٕ ہیٚکن تِم ملکن ہُنٛد گفتگو تہِ بوٗزِتھ، ملکن ہٕنٛز آواز تہِ بوٗزِتھ۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ چھُ علماہو اتھ معنی کوٚڑمُت، تتنزل علیہم الملائکہ۔ اتھ ہسا چھُ اکھ معنی یہِ تہِ، ییٚلہِ کانٛہہ انسان عمل کرنہٕ خٲطرٕ چھُ میدانس منٛز وسان، مثلاً نماز پرنہٕ خٲطرٕ، روزٕ درنہٕ خٲطرٕ، حج کرنہٕ خٲطرٕ، زکوٰۃ دِنہٕ خٲطرٕ، صدقہٕ کرنہٕ خٲطرٕ، خیرات کرنہٕ خٲطرٕ، مسجد بناونہٕ خٲطرٕ، ادارٕ بناونہٕ خٲطرٕ، دارالعلوم بناونہٕ خٲطرٕ، ریش تھاونہٕ خٲطرٕ، مسلمان بننہٕ خٲطرٕ، أمِس چھِ میدانس منٛز واریاہ دشمن گژھان کھڑا۔ أمِس چھِ واریاہ دشمن گژھان، یِمن دشمنن نہٕ أمۍ سٕنٛز یہِ کٲم کرٕنۍ خۄش چھِ یِوان، کیازِ یِہنٛدٮ۪ن ذہنن منٛز چھُ آسان شیطٲنی اثرات، شیطٲنی خیالات، یِم چھِ أمِس کٔنٛڈۍ چھکان وتان، کترِ چھکان وتان، غلاظت چھکان وتان، مگر أمِس پٮ۪ٹھ چھُ ملکن ہُنٛد نزول گژھان، أمِس چھُ آٹومیٹکلی یا أسۍ ونو نیچرلی چھُ أمِس دِلُک تسکیٖن میلان۔ یہِ دپان کٔنٛڈۍ چھٔکۍتن، کترِ چھٔکۍتن، نجاست چھٔکۍتن، رد پد ؤنۍتن، مجھے اس سے کوئی غرض نہیں ہے، میں نے یہ کام کرنا ہے، چاہے کچھ بھی ہو جائے، میں نے کرنا ہے۔ دپان یُس أمِس یہِ ارادٕ چھُ بنان، اصلی چھُ أمِس آسان بٲطنس منٛز ملک ڈوٚکھ دِوان أمِس۔ اللہ یا رسول۔ أمِس چھِ آسان ملک آمٕتۍ، یِم أمِس دِلُک قرار چھِ بنان، دِلس چھِ تسکیٖن دِوان، دِلس چھِ سکوٗن دِوان۔ نتہٕ چھُ یہِ کٲنٛسہِ ہٕنٛز کتھ بوزان، یہِ چھُ شرٮ۪تھ پتھ گژھان، دپان، ہے، بہٕ درٛایاس نٮ۪مازِ سجدٕ پرنہِ، أمِس پزِ یُتھُے بدرت ونُن، ہے، مےٚ تھایاو ریش، أمِس پزِ یُتھُے بدرت ونُن۔ مگر ییٚلہِ 15 منٹ گژھان، اوٚڑ گٲنٛٹہٕ گژھان، یہِ دپان، ہے، وننہٕ دِس، أمِس دی پنُن سزا خۄدا پانے، لہذا بہٕ کرٕ نہٕ یہِ عمل ترک۔ گوٚو، أمِس پٮ۪ٹھ چھُ تتنزل علیہم الملائکہ سپدان۔ امی کوٚر علماء بیان، فرمووُکھ، پانٛژھ گروپ چھِ تِم، یِمن موتہٕ وِزِ تہِ چھِ یِوان ملک رٕژ رٕژ بشارت دِنہٕ خٲطرٕ۔ کیازِ تِم چھِ آسان مرن دمس تام۔ مےٚ ٲدۍ کوٚر استقامت کِس أکِس معنیس منٛز بیان، نبی صٲبو فرمو، استقامت گٔے یہِ، مرن دمس تام گژھِ انسان اتھ پٮ۪ٹھ قٲیِم روزُن۔ کمن کمن چھُ یِوان؟ گۄڈٕنیُک فرمووُکھ عام مومن، عام مومن۔ یِمن تہِ چھِ یِوان موتہٕ وِزِ فرشتہٕ رٕژ بشارت ہٮ۪تھ۔ بیٛاکھ فرمووُکھ مخلصین، خاص مومن، یِمن تہِ چھِ یِوان ملک رٕژ بشارت ہٮ۪تھ۔ گٔے زٕ۔ ترٛیٚیِم فرمووُکھ تِم یِمو گۄناہو نِش آسہِ پٔزۍ پٲٹھۍ توبہٕ کوٚرمُت، تِمن تہِ چھِ ملک یِوان موتہٕ وِزِ رٕژ بشارت ہٮ۪تھ۔ بیٛاکھ فرمووُکھ تِم یِم زاہد تہٕ متقی آسن، پرہیزگار آسن، خوفِ خدا آسٮ۪کھ، یِمن تہِ چھِ یِوان ملک بشارت دِنہٕ خٲطرٕ۔ پوٗنٛژِم فرمووُکھ علماء، کیازِ یِمو تہِ چھِ آسان خوفِ خدایس تحت زندگی گُزٲرمٕژ۔ یِمن پانٛژن شےٚ گروپن چھِ یِوان ملک موتہٕ وِزِ بشارت دِنہٕ خٲطرٕ۔ اے متقی، اے پرہیزگار، اے نماز گزار، اے روزٕ تھاون والہِ، زکوٰۃ دِنہٕ والہِ، حج کرن والہِ، ژےٚ نہ چھُے نہٕ پرواے کینٛہہ۔ موتس نا کھوٗژ نہٕ کینٛہہ، خۄش خوشحال روزٕ، ژٕ ہا گوٚکھ وُمبرِنۍ خٲطرٕ آباد۔ ژےٚ چھے جنتٕچ بشارت، ژےٚ چھُے تتہِ آرامٕے آرام، ژےٚ چھُے تتہِ سکوٗنٕے سکوٗن۔ یعنی یِم چھِنہٕ أمِس امہِ ساتہٕ یہِ محسوٗس دِوان کینٛہہ کہِ ژےٚ کیٛاہ چھُے، ژےٚ کیٛاہ گژھِ روح قبض۔ نہ، أمِس چھِ یِم ہُم انعام آسان امہِ ساتہٕ چُکاوان، ہُم انعام آسان امہِ ساتہٕ ہاوان، تِم اکرام آسان امہِ ساتہٕ ہاوان، ییٚمہِ ساتہٕ أمِس موت چھُ یِوان۔ یِہوٚے وجہ چھُ، آخری بات کر کے آپ سے رخصت ہوتا ہوں، ییٚمہِ ساتہٕ حضرت سہل ابن عبداللہ تستری رحمت اللہ علیہ یِمو کوٚر انتقال، یہِ اوس تھدِ پایُک اکھ بُزرگ اکھ۔ کیٛاہ کوٚرُکھ؟ انتقال۔ پتہٕ اوس غسل دِنہٕ پتہٕ، کفن ولنہٕ پتہٕ توبوٗدس منٛز اُہُنٛد لاشہِ مُبارک یِوان پکناونہٕ۔ تہٕ وۄنۍ اوس لُکن ہُنٛد جمع غفیٖر اکھ پتہٕ پتہٕ، اتہِ اوس شور تہِ۔ لُکھ ٲسۍ پانہٕ ؤنۍ کتھٕ کران، اتہِ اوس، چوٗنٛکہِ ییٚلہِ نفر 50، نفر 100 وتہِ پکہِ، ضروٗری چھُ أنٛدرٕ کنہِ تہِ چھُ محسوٗس گژھان، ہے، نیٚبٕرۍ چھِ کۄس تام جماعت پکان۔ تہٕ وۄنۍ ییٚلہِ ساسن منٛز لُکھ آسن، اتہِ اوس یہوٗدیا اکھ روزان اتھ بستی منٛز، أمۍ دِژ پیٚٹھۍ کِنۍ دارِ کِنۍ نظر، دوٚپُن، یہِ کیٛاہ شور ہیوٗ نیٚبٕرۍ؟ أمۍ وُچھ جنازہ اورٕ پکان، میتہ پکناوان، أمۍ وُچھ لُکن ہُنٛد سیلاب۔ أمۍ دِژ کرٛٮ۪کھ، دوٚپُن، ہیو لُکو، مےٚ ؤنۍ تو، تۄہہِ تہِ چھُوا تی نظرِ گژھان، یہِ مےٚ چھُ گژھان؟ یورٕ ؤتھۍ یِم توبوٗد پکناوان وٲلۍ، دوٚپُس، ہے، یہوٗدی، کیٛاہ چھُے نظرِ گژھان؟ دوٚپنکھ، رۄبہٕ سُنٛد چھُم قسم، ہیٚرٕ چھِ جمٲژن ہٕنٛز جمٲژ وسان۔ ہیٚرٕ چھِ جمٲژن ہٕنٛز جمٲژ وسان، تِم چھِ جنازٕ پرن والٮ۪ن ہٕنٛدِس صفن منٛز شریٖک گژھان، تہٕ یہِ توبوٗد پکناون والٮ۪ن سۭتۍ شٲمِل گژھان۔ تۄہہِ دٔچھِنۍ کھووٕرۍ أنٛدۍ پٔکۍ پکان، یہِ ووت ہۄپٲرۍ، کٔمۍ تام ووٚنُس، ہے، یہِ ہسا آسہِ اللہ تعالیٰ سُنٛد فضل کرم، یہِ آسہِ ملکن ہُنٛد نزوٗل۔ یُتُے بوٗز أمۍ یہوٗدی پوٚر اَمی ساتہٕ کلمہٕ تہٕ مُسلمان بنیو۔ تتنزل علیہم الملائکہ، ملکن ہُنٛد نزوٗل چھُ امہِ وِزِ گژھان، ییٚلہِ اکھ نیک انسان چھُ دُنیا منٛز نیران۔ امہِ ساتہٕ چھُ ملک تہِ جنازس آسان، امہِ ساتہٕ چھُ موتہٕ وِزِ ملک تہِ آسان انتظار کران، بشارت ہٮ۪تھ آسان پیاران، انعام ہٮ۪تھ آسان پیاران۔ مگر تٔمِس انسانس ییٚمۍ پٔزۍ پٲٹھۍ آسہِ پننہِ دِلُک یار تہٕ قرار بنومُت، اللہ تعالیٰ سُنٛد محبت، رب العالمین سٕنٛدۍ احکام، تٔمۍ سٕنٛدۍ اوامر، تٔمۍ سٕنٛدۍ نواہی، ییٚمۍ اتھ پٮ۪ٹھ عمل آسہِ کوٚرمُت، ییٚمۍ یار آسہِ بنومُت عشقِ محمد رسول اللہ، اتباع محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، تہٕ اللہ تعالیٰ تُلِن اسہِ تہِ تِمنٕے صاحبِ استقامتن سۭتۍ، یِمن یِم قدم روزن جٔمِتھ ہمیشہِ اسلامس پٮ۪ٹھ۔ خداے کٔرِن تۄہہِ تہِ سُے ہدایت، مےٚ تہِ کٔرِن سُے ہدایت۔ صلوات اللہ تعالیٰ ملائکتہ و انبیائہ و رسولہ و حملۃ عرشہ و جمیع خلقہ علی محمد و آلہ و اصحابہ علیہم السلام و رحمۃ اللہ۔